السلام علیکم۔ أزِچ میٛٲنۍ ریسِپی چھِ ریسٹورنٹ سٹایل کڑایی چکن، یُس واریاہ سہل تہٕ آسان ریسِپی چھِ۔ بناونس منٛز تہِ چھُس کم ٹایم لگان۔ یہِ چھِ واریاہ میٖٹھۍ تہٕ مزٕدار ریسِپی بنان۔ اَمہِ خٲطرٕ چھُ مےٚ نیومُت چکن اکھ، یُس مےٚ گۄڈٕنیتھٕے اوس صاف کٔرِتھ تھوٚومُت۔ اَتھ کوٚر مےٚ ایڈ جِنجر گارلِک پیسٹ اکھ چمچہٕ، نُن چمچہٕ اکھ، لیٚدرِ چمچہٕ اکھ، مرژٕوانٛگن زٕ چمچہٕ، زیٖر پاوڈر اکھ چمچہٕ، دانہِ وَل پاوڈر اکھ چمچہٕ، گرم مسالہ اکھ چمچہٕ، تہٕ بیٚیہِ کوٚرمَس لیوٚمب اکھ ایڈ، بیٚیہِ کوٚرمَس زامُت دۄد بَبٕلۍ اکھ ایڈ۔ اَمہِ پَتہٕ رَلٲے مےٚ یِم پوٗرٕ مسالہٕ اَتھ چِکنَس سۭتۍ۔ مسالہٕ رَلاونہٕ پَتہٕ تھوٚو مےٚ یہِ میرینیٹ گژھنہٕ خٲطرٕ 2-2.5 گھنٹَن۔ أسۍ ہٮ۪کو گھنٹَسٕے تہِ یہِ تھٲیِتھ، مگر مےٚ تھوٚو 2-2.5 گھنٹَن میرینیٹ گژھنہٕ باپتھ۔ اَمہِ پَتہٕ نیوٗ مےٚ یورٕ کڑاے منٛز بَڑِ چمچہٕ تِلہٕ چمچہٕ زٕ۔ اَتھ منٛز ترٛوو مےٚ بوٚڑ گنٛڈٕ اَکھ نِکرٲوِتھ زٲویُل زٲویُل۔ یہِ گنٛڈٕ کَرَن بہٕ تیٖتِس کالَس فرٛاے، یوٚتامَتھ نہٕ یہِ نرم گژھِ، بیٚیہِ گژھِ تھوڑا گولڈن کلر۔ یِم چھِنہٕ کرسپی گنٛڈٕ بناوٕنۍ اَسہِ کینٛہہ، بلکہِ یِم گژھن نرم گژھٕنۍ، بیٚیہِ گژھن تھوڑا براوُن کلر گژھٕنۍ۔ اَمہِ پَتہٕ کوٚر مےٚ اَتھ یہِ میرینیٹڈ چکن ایڈ، یُس مےٚ میرینیٹ گژھنہٕ خٲطرٕ اوس تھوٚومُت۔ یہِ کَرَن بہٕ یہِ چکن اَتھ سۭتۍ فرٛاے 2-3 مِنٹَن ہٕنٛدِ خٲطرٕ۔ 2-3 مِنٹہِ بعد تھاوٕ بہٕ اَتھ ڈھکنہٕ بنٛد، یُتھ اَتھ تھوڑا آب یی تہٕ یہِ گرٛٮ۪کہِ چکن تٔتھۍ منٛز۔ ڈھکنہٕ تُلہٕ بہٕ یَتھ تھوٚد، تُہۍ وٕچھِو، چکن چھِ گرٛٮ۪کان۔ اَمہِ پَتہٕ کَرَن بہٕ یہِ تھوڑا بیٚیہِ فرٛاے۔ وۄنۍ کَرٕ بہٕ اَتھ ٹمیٹو پیوٗری اَکھ باوُل ایڈ۔ اَمہِ خٲطرٕ چھِ مےٚ ژور پانٛژھ ٹماٹر نِمٕتۍ لۄکٕٹۍ لۄکٕٹۍ، تِمَن چھِ مےٚ اَکھ باوُل پیوٗری تھٲومٕژ بَنٲیِتھ، یہِ کَرٕ بہٕ اَتھ ایڈ۔ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ یہِ ڈھکنہٕ بنٛد۔ مےٚ چھُنہٕ کٕہٕنۍ تہِ مسالہٕ اَتھ بیٚیہِ رَلاوُن، اَتھ چھِ میرینیشنَسٕے منٛز سٲری مسالہٕ رَلٲومٕتۍ مےٚ۔ اَتھ کَرٕ بہٕ وۄنۍ ڈھکنہٕ بنٛد، یہِ گرٛٮ۪کناوَن بہٕ تیٖتِس کالَس، یوٚتامَتھ نہٕ یہِ رِڈیوٗس تھوڑا گژھِ گرٛیوی، بیٚیہِ نیرِ تیٖل سایڈَن پٮ۪ٹھ۔ تُہۍ وٕچھِو، گرٛیوی گٔے رِڈیوٗس، تیٖل چھِ سایڈَن کُن درٛامُت۔ اَتھ چھُ منٛزٕ منٛزٕ روزُن مگر کھَلَن کَران، یُتھ نہٕ یہِ لٲرِتھ گژھِ۔ اگر تۄہہِ اَمہِ نِش تہِ آسہِ گرٛیوی رِڈیوٗس کَرٕنۍ، تُہۍ ہیٚکِو بیٚیہِ 2-3 مِنٹَن گرٛٮ۪کنٲوِتھ۔ تُہۍ وٕچھِو، کڑایی چکن چھُ گوٚمُت تیار۔ گرٛیوی تہِ چھَس واریاہ اَصٕل بَنیمٕژ، تیٖل تہِ چھِ سایڈَن کُن درٛامُت۔ اَتھ چھُ واریاہ کَم ٹایم لَگان اَتھ ریسِپی۔ یہِ چھِ واریاہ جلدی تیار گژھان۔ تُہۍ وٕچھِو، یہِ چھِ میٖٹھۍ تہٕ مَزٕدار ریسِپی، یہِ چھِ تیار گٔمٕژ اَصٕل پٲٹھۍ۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسہِ آمٕژ، اَمہِ خٲطرٕ کٔرۍزیو لایک، شیئر تہٕ سبسکرایب۔ چلو، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔